أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم بچو یہ پونس می جمعت سنس کشر کتاب تو از سون سبق چه حیرت یہ حیرت پر اس پت من دون دون تے امچ اڑانا پارو اس آز ویر جی یم سین آس نئے وشنو سین کیا چی رنمیت آئیتی دپنس ویر جی وہ دپنس یم سین آس نئے وشنو سند کیا چی رن مت آنٹی وشنو سند سند گے سبزی یم چھ آسان یم سبزی کھن ول چھ تم نا چھ ونا وشنو سند سند ممی ون سا ٹاٹا سا کیا چھ چی خوش کران وسس ممی جو یم سنز جوتی ہنز ممی وسس دپنس ون سا ٹاٹا سا کیا چی خوش کران جوتی بہ ونائی ویر جی یس چھ ندر یکھن پسند جوتی وسنس ول بہ ونائی ژے ویر جیس کیا چھ پسند ویر جیس کیا چھ ندر یکھن پسند اشفاق آہا ٹیوٹ ٹیوٹ دم اولو تو لیدر لیدر زامن مے ہیوتن اسس آب یون کس ووتس اشفاق دمس آہا ٹیوٹ ٹیوٹ دم دم اولو لیدر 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 زامن مے ہیوتن اسس آب یون ممی کتھی کتھے یاز کروا کن وتھو پکو جوتی مے سیدی مے سید وسک جوتی ہز ممی دونو کتھا یاز کروا کن پکو تے کن وتھو تو ون پنی کور جوتی دنس وات مے پوش کم کرنس سیدی گو مے پوش ممی تو جوتی نیران دوا ممی تو جوتی درائے ویر جی گۄڈٕ ہاے وٕچھو ہا بہٕ چھوٹا بیٖم ویٖر جی وۄتھو دوٚپمَس گۄڈٕ ہا وٕچھ ہا بہٕ چھوٹا بیٖم صبا تہٕ اِشفاق وۄتھان صبا تہٕ اِشفاق ؤتھ اِشفاق ویٖر جی یا مےٚ ہیوٚتُن بۄچھِ سۭتۍ دۄہلہِ تارک بوزنہِ یِنۍ اِشفاق ووٚتھ دوٚپنَکھ مےٚ ہیوٚتنو ویٖر جی یا بۄچھِ سۭتۍ دۄہلہِ ٲسۍ وَنان کٲنٛسہِ دۄہلہِ تارک یِنۍ اَتھِ دوٚپمَے دۄہلہِ تارک لٔگِو مےٚ اَتھِ یِنۍ ویٖر جی اَلٲے دۄہلہِ تارک ووٚتھُکھ ویٖر جی دوٚپمَس ہلٲے دۄہلہِ تارک سٲری چھِ ژَرِ پوٚپ کَران تہٕ اَسان دَپان سٲری لٔگۍ ژَرِ پوٚپ چٲرٕس کَرنہِ تہٕ بیٚیہِ کیٛاہ لٔگۍ اَسنہِ اِشفاق ویٖر جی یَس نَرِ تھپھ کٔرِتھ نٮ۪بر کَڑان دَپان اِشفاق ووٚتھ کوٚرُن یہِ ویٖر جی یَس نَرِ تھپھ تہٕ کوٚڑُن نٮ۪بر صبا تہِ چھِ پتہٕ پتہٕ نیران دَپان یُس صبا چھِ یہِ تہِ چھِ یِمن پتہٕ پتہٕ نیران تہٕ باقٕے ہنا باقٕے وسلام آزُک سبق اوس یُتُے باقٕے وسلام